أعوذ بالله من الشيطان الرجيم بسم الله الرحمن الرحيم الحمد لله رب العالمين الصلاة والسلام على رسوله الأمين نبينا محمد وعلى آله وأصحابه ومن تبعهم بإحسان إلى يوم الدين وبعد شرح ثلاثة الأصول وأدلتها لشيخ الإسلام محمد ابن عبد الوهاب ابن سليمان التميمي رحمه الله تعالى اسی کتاب مسلسل پارا اور وچان ارکان المان چونکہ شیخ رحمہ اللہ چھ ڈیٹیلڈ مون مت کی وچان اس شرح اس برہ کن شیخ ہائسم سنس ہائسم بن محمد سرحان تم کیا ونان تم چھ ونان شارٹس مز فرموا یتزمن الایمان بکل ما اخبر به النبی صلی اللہ علیہ وسلم مما یکون بعد الموت دبا ٲخرتس پٮ۪ٹھ ایمان اننس اندر ہسا چھُ شٲمل ہر کانٛہہ سُہ چیٖز ییٚمِچ خبر دِژ نبی صلی اللہ علیہ وسلمو اور یہِ کینٛژھا گژھن وول چھُ مرنہٕ پتہٕ، مطلب گوٚو ٲخرت کتہِ پٮ۪ٹھ سٹارٹ گژھان؟ مران چھُ اکھ انسان، اتہِ پٮ۪ٹھ چھُ گژھان ٲخرتٕکۍ مراحل سٹارٹ. فرماوان مثال کے طور پر فتنت القبر، أکِس انسانس چھُ سامنہٕ پیٚوان کرُن قبرِ ہٕنٛدِس فتنس سۭتۍ. قبرِ ہُنٛد فتنہٕ کیاہ گوٚو؟ قبرِ ہٕنٛز آزمٲیِش چھِ أمِس پیٚوان. مِثال قبرِ منٛز گژھن سٲری سوال کینٛہہ، قبرِ منٛز گژھن زندگی ہٕنٛدۍ مین یِم زَن سوال چھِ ترٛےٚ، وَن سا چون رۄب کُس، نبی کُس چھُ یا دیٖن کیاہ چھُ. گوٚو یہِ چھُ قبرِ ہُنٛد اکھ فِتنہٕ اکھ یَتھ سۭتۍ اِنسانَس سامنہٕ چھُ کَرُن. پَتہٕ اگر رُت آسہِ تہٕ تٔمۍ گژھٮ۪س تَمے حِساب، اگر بدبخت آسہِ تیٚلہِ گژھٮ۪س تَمے اعتبار. فرماوان وَن نَفخو فی سوٗر، یِتھَے کٔنۍ سوٗرَس منٛز پھوٗنٛکُن، پھوٚکھ یی نہ دِنۍ سوٗرَس منٛز، سُہ کُس دی؟ اِسرافیٖل علیہ صلاتُ وَسلام. تَمہِ سۭتۍ کیٛاہ گژھِ؟ قیامت یی، بیٛاکھ پھۄکھ دی، تَمہِ پَتہٕ نیرَن لوٗکھ قبرو منٛز نٮ۪بر، ٹھیٖک، گژھن لوٗکھ پَتہٕ میدانہِ محشرَس منٛز جمع. تَمہِ پَتہٕ وَنان وا قیام الناس من قبورہم، اَمہِ پھۄکھ سۭتۍ گژھن لوٗکھ کھڑا قبرو اَندَر. پَتہٕ وَنان یِتھَے کٔنۍ کیٛاہ گژھِ برونٛہہ کُن؟ والموازیٖن، ترٛکَر لَگہِ، قیامتٕکۍ دۄہ لَگہِ ترٛکَر، میٖزان یی لَگاونہٕ، اِنسان سٕنٛدِ اعمال تہِ یِن تولنہٕ، اِنسان تہِ یی تولنہٕ تَتھ ترٛکرِ منٛز، ٹھیٖک چھا. اور یِتھَے کٔنۍ وَنان وَ صحف، اور اِنسان سٕنٛدۍ یِم رَجِسٹٲرٕس یِم زَن چھِنہ یِم نہ کِرامَن کاتِمَن گٔے فِرِشتہٕ، بہٕ چھُس دَپان رَجِسٹٲرٕس، نیکی ہُنٛد رَجِسٹَر تہٕ بُرٲیی ہُنٛد رَجِسٹَر یی پیش کَرنہٕ. اور یِتھَے کٔنۍ فرماوان وَ سِرات، پُل سِرات، تَتھ پٮ۪ٹھ چھُ أکِس اِنسانَس گُزرُن. یِتھَے کٔنۍ وَنان وَلہٕ ہاوُس، ہاوزے کَوثَر، اور یہِ کٕمَن گژھِ نصیٖب؟ یہِ ہاوُس، ییٚمِچ ترٛیش یِم اَتھ لایق آسَن. تَمہِ پَتہٕ وَنان وَ شفا اکھ، قیامتَس منٛز چھِ بیٛاکھ اَکھ چیٖز، سُہ گوٚو شفاعتُک مَسلہٕ، سِفٲرِش. یِم لوٗکھ جہنمی آسَن، یِم جہنمَس منٛز آسَن، یِم جنتی آسَن، جنتَس منٛز دٲخل گژھنہٕ خٲطرٕ تیار آسَن، وغیرہ وغیرہ، اَتھ مُتعلق شفاعتُک مَسلہٕ. یہِ چھُ ڈِٹیل سان پَرنٕچ ضروٗرت، فِلحال چھِ یَتھ جیمہِ مُختصر اوٚنمُت. یِتھَے کٔنۍ وَنان وَل جنا وَل وَنار، پَتہٕ گوٚو رِواڈ، نَفر چھا جنتی کِنہٕ جہنمی. اور یِتھَے کٔنۍ فرماوان وَ رُؤیَتُ الْمُؤْمِنِین لِرَبِّهِم یَوْمَ الْقِیَامَةِ، مومِن وٕچھن پَنٕنِس رۄبَس قیامتٕکۍ دۄہ، مگر کَتہِ؟ جنتَس اَندَر. تَمہِ پَتہٕ فرماوان وَ غَیْرُہا مِنَ الْأُمُور الْغَیْبِیَّة، اِمام شیخ ہایسَم وَنان اَمہِ اَمہِ علاوٕ تہِ ہَسا چھِ باقٕے اموٗر یِم زَن غیبی اموٗر چھِ یِم اَتھ سۭتۍ تعلُق تھاوان چھِ. تہٕ مٔزیٖد یُس اَسہِ وٕچھو شَرحاتھ وۄنۍ یہِ تھٲیِو تُہۍ یاد. فرماوا اگر أسۍ کَتھ کَرو یوم الآخر، کیٛاہ گوٚو مُراد یوم الآخر؟ ٲخری دۄہ، اَصلی چھُ مُراد اَمیُک ٲخری دۄہ. تہٕ فرماوا ہوا، سُہ کیٛاہ چھُ؟ ہوا یوم القیامہ، یوم ال، یہِ چھُ قیامتُک دۄہ، ٹھیٖک چھا. الزی یُبعث الناس، ییٚمہِ دۄہ لوٗکھ یِن مبعوث کَرنہٕ قبرو اَندَر، ٹھیٖک چھا. ییٚلہِ حِساب وَل جزا، کَمہِ خٲطرٕ؟ تاکہِ یِمَن یی حِساب کَرنہٕ، تاکہِ یِمَن یی جزا دِنہٕ، ٹھیٖک چھا. پَتہٕ وَنان وَ سُمِّیَ بِذٰلِک لِأَنَّهُ یَوْمَ بَعْدَهُ لا یَوْمَ بَعْدَهُ، اَتھ کیٛازِ وَنان ٲخری دۄہ؟ کیٛازِکہِ اَمہِ پَتہٕ آسہِ نہٕ دُنہیُک کٕہٕنۍ تہِ دۄہ، یہِ چھُ دُنہیُک ٲخری دۄہ، ٹھیٖک. پَتہٕ وَنان حَیثُ یَسْتَقِرُّ أَہْلُ الْجَنَّةِ فِی مَنَازِلِهِم وَأَہْلُ الْجَنَّةِ وَأَہْلُ النَّارِ فِی مَنَازِلِهِم، حَتّٰی کہِ یہِ آسہِ سُہ دۄہ ییٚمہِ ذٔریعہِ اَکھ اِنسان یا تہِ جہنمَس منٛز ہمیشہ کے لیے روزِ، یا تہِ روزِ جنتَس منٛز ہمیشہ کے لیے، مطلب ییٚلہِ فٲصلہٕ گژھِ. پَتہٕ چھِ وَنان مانا کیٛاہ چھُ، یعنی أسۍ کِتھ کٔنۍ اَنو اَتھ پٮ۪ٹھ ایٖمان، اَمیُک مانا کیٛاہ چھُ. فرماوان التصدیق الجازم، أکِس نفرَس چھِ مضبوٗط تصدیٖق کَرٕنۍ. تصدیٖق کیٛاہ گوٚو؟
دِل سۭتۍ سچا مانُن، أمِس چھِ مضبوٗطی سان أمِچ تصدیٖق کَرٕنۍ کَمِچ بی وقوٗع حاضل یوم، کہِ یہِ دۄہ چھُ یِنہٕ وول. یِم أزِکۍ لِبرَل چھِنہ لِبرَلِزمٕکۍ یِم شِکار چھِنہ، چاہے تِم غیر چھِ یا پَنٕنۍ مُسلمان چھِ، یِمَن چھِنہٕ اَتھ پٮ۪ٹھ ایٖمان. یا یِم زَن بیٛاکھ طبقہٕ چھِ اَسہِ ایتھیٖزمَس سۭتۍ وابستہٕ، تِمَن چھِنہٕ اَتھ پٮ۪ٹھ ایٖمان. تِم دَپان یہِ کینٛژھا کٔرِو تہِ کینٛژھا کٔرِو دُنیاہسٕے منٛز کٔرِو، مَرنہٕ پَتہٕ چھِنہٕ کِہیٖنۍ تہِ، بَس یُتُے چھِ یہِ کینٛژھا دُنیاہسٕے منٛز دُنیاہسٕے منٛز چھِ، مگر نہ تُرٛ سَمٕجھ ہَتا کہِ ہیٚنۍ تہِ چھِنہٕ اَتھ اِنکار کَران. تِم چھِ وَنان سَرٕگ یا چھِ وَنان نَرٕگ، چھِنہ أکِس نَفرَس ہَسا چھِ پَتہٕ یا سَرگَس منٛز گژھُن نَتہٕ نَرگَس منٛز گژھُن. مگر وٕچھِو تُہۍ دُنیاہَس اَنٛدَر تِتھۍ تہِ اَشخاص وٕنکیٚنَس یِم دَپان عٲش آرام وغیرہ چھُ دُنیاہَسٕے منٛز کٔرِو، پَتہٕ چھُو نہٕ نَفر موٗد تہٕ مۄکلیٛو، میٚژ سۭتۍ گٔے میٚژ، یا اگر زٲلِتھ ژھٕنُن تہٕ مۄکلیٛو، ٹھیٖک چھا، پَتہٕ چھُنہٕ أمِس اَمہِ علاوٕ برونٛہہ کُن پَتہٕ کانٛہہ مَسلہٕ. حالانٛکہِ اِسلام چھُ وَنان اَتے پٮ۪ٹھ سٹاٹ اَصلی گژھان، یہِ چھُ دۄنٛکھ ییٚتہِ ژےٚ دُنیاہَس منٛز چھی ژےٚ دۄنٛکھ، دُنیا چھُ ٹیٚمپرٔری آر یہِ چھُ مطلب معموٗلی، اَصلی چھی ژےٚ اَتے پٮ۪ٹھ سٹاٹ گژھان، کیٛازِ یہِ چھُ یہِ یُس یِہِ زِندگی چھِ یہِ چھِ ٹیٚمپرٔری، یہِ چھِ فار ٹایم بیٖنٛگ، چھِنہ قبرِ ہٕنٛز زِندگی تہِ چھِ فار ٹایم بیٖنٛگ، مگر اَصلی زِندگی کَتہِ پٮ۪ٹھ سٹاٹ گژھان؟ مَرنہٕ پَتہٕ، مَرنہٕ پَتہٕ. تَمہِ پَتہٕ فرماوان وَسُمِیا یوم الآخر، اور ٲخرَتُک یُس دۄہ چھُنہ قۄرانَن چھِ اَتھ واریاہ ناو دِتمٕتۍ، مِثال الواقع، الحاقہ، چھِنہ یِتھَے کٔنۍ چھِ القارِعہ، القارِعۃُ مالقارِعہ، ٹھیٖک چھا، یِتھَے کٔنۍ الرجفہ، الساخہ، یِتھَے کٔنۍ الفضاءُ الکبیٖر، یوم الحساب، یوم الدیٖن. یوم الدیٖن کَتہِ چھُ آمُت؟ سورہ فاتحہ منٛز. گوٚو قۄرانَن یا حدیٖثَن چھِ اَتھ واریاہ ناو بیان کٔرمٕتۍ. تَمہِ پَتہٕ وَنان وَیَتَزَمَّنُ الایمان بالیوم الآخر، دَپان ایٖمانَس ٲخرَت کِس دۄہَس پٮ۪ٹھ ایٖمان اَنُن، اَتھ منٛز کیٛاہ کیٛاہ چیٖز چھِ شامِل؟ دَپان اَتھ منٛز ہَسا چھِ ہر کانٛہہ سُہ چیٖز شٲمِل یُس مَرنہٕ پَتہٕ اِنسانَس سۭتۍ واقع گژھن وول چھُ. مِثال گۄڈنیُکُے چیٖز چھُ موت. اگر أسۍ شاٹَس منٛز وٕچھو نا، شاٹَس منٛز أسۍ کِتھ کٔنۍ ہٮ۪کو ٲخرَت کِس دۄہَس پٮ۪ٹھ ایٖمان أنِتھ، تیٚلہِ چھِ 10 پویِنٛٹ، تِم لیکھو بوڑَس پٮ۪ٹھ. کٔژ نُکات چھِ شَبَش یعنی ٲخرَتَس پٮ۪ٹھ ایٖمان اَننہٕ خٲطرٕ؟ الایمان بیوم الآخر، تِم چھِ 10 پویِنٛٹٕس. گۄڈنیُکُے چیٖز چھُ تَتھ منٛز یِوان موت. کیٛاہ چھُ موت؟ یعنی أکِس اِنسانَس چھُ گۄڈٕ موتَس سۭتۍ سامنہٕ کَرُن. کَتھ سۭتۍ چھُ سامنہٕ کَرُن؟ یعنی تیٖتِس کالَس ہیٚکہِ نہٕ ییٚمہِ دُنیا منٛز نیٖرِتھ ییٖتِس کالَس نہٕ شَبٲشی کَتھ سۭتۍ سامنہٕ کَرِ، أمِس چھُ گۄڈٕ موتَس سۭتۍ سامنہٕ کَرُن. ٹھیٖک. اور دوٚیِم چیٖز یُس أمِس پَتہٕ چھُنا دوٚیِم چیٖز یِوان، سُہ گوٚو قبر. پَتہٕ چھِ قبرِ ہٕنٛز زِندگی، پَتہٕ چھِ قبرِ ہٕنٛز زِندگی یَتھ سۭتۍ أمِس کیٛاہ چھُ کَرُن؟ سامنہٕ. اچھا، قبرِ منٛز کِتھ کٔنۍ واتہِ نَفر؟ گۄڈٕ ییٚلہِ موتَس سۭتۍ یہِ سامنہٕ، گوٚو ٲخرَتُک یُس گۄڈنیُک ہیر پویِس چھُ، سی ڈی چھِ، سُہ کیٛاہ چھُ؟ گۄڈٕ چھُ موت. تیٖتِس کالَس ہیٚکہِ نہٕ اِنسان ٲخرَتَس کُن گٔژھِتھ ییٖتِس کالَس نہٕ گۄڈٕ یہِ کَتھ سۭتۍ کَرِ یعنی سامنہٕ، موتَس سۭتۍ سامنہٕ. شَباش. دوٚیِم، قبرِ ہٕنٛز زِندگی، گوٚو دوٚیِم چیٖز چھِ قبرِ ہٕنٛز زِندگی یَتھ سۭتۍ أکِس اِنسانَس سامنہٕ چھُ کَرُن. اچھا، اَکھ سیکَنٛڈ. اچھا، گوٚو یہِ چیٖز. تَمہِ پَتہٕ چھِ اَتھ منٛز اَسہِ تھاوُن یاد ٲخرَتَس پٮ۪ٹھ ایٖمان اَننہٕ خٲطرٕ یُس ترٛیٚیِم چیٖز چھُ، سُہ گوٚو قیامت کی نِشانیاں، یِمَن أسۍ وَنان چھِ علامات، علاماتُ القیامہ، علاماتُ القیامہ، یعنی قیامتَس یِم زَن پَنٕنہِ علامات چھِنہ، تَتھ پٮ۪ٹھ چھُ ایٖمان اَنُن. ٹھیٖک. تَمہِ پَتہٕ چھِ ژوٗرِم چیٖز قیامت کَر دِنۍ، قیامت کَر دِنۍ. تَمہِ پَتہٕ چھِ پٲنٛژِم چیٖز، یہِ چھا یِوان؟ تَمہِ پَتہٕ چھِ الباسُ باد الموت، الباسُ دوبارہ زِندہ ہونا،
کٔژ آے؟ پانٛژھ. تمہِ پَتہٕ چھِ شیٚمِس نمبرَس پٮ۪ٹھ, شیٚمِس نمبرَس پٮ۪ٹھ چھِ یِوان میدانہِ محشر, یعنی أکِس اِنسانَس چھُ پَتہٕ محشر کِس میدانَس منٛز جمع گژھُن. سٔتمِس نمبرَس پٮ۪ٹھ چھِ یِوان حوضِ کوثر, یعنی نبی صلی اللہ علیہ وسلم آسَن آبِ جام چَناوان حوضِ کوثرُک. کَتہِ؟ یہِ چھِ جنتٕچ اَکھ نہر اَکھ, تٔتی نہر أکِس نہٕ کیٚنٛہہ. اور یِتھٕے کٔنۍ چھِ پَتہٕ ٲٹھِم بہٕ وَنہٕ نا وٕنۍ حِساب, یِتھٕے کٔنۍ وَنو حِسابو کِتاب تہٕ بیٚیہِ ترازوٗ. ترازوٗ کیٛاہ گوٚو؟ ترٛکر. تَمہِ پَتہٕ گوٚو نٔیِم. نٔیمِس منٛز چھِ یِوان پُل صِراط. پُل صِراط تہٕ ٲخری چیٖز گوٚو جنت تہٕ جہنم. گوٚو یِم چھِ اَسہِ, اگر أسۍ وَنو نا مُجمل طور شاٹ, اگر تُہۍ شاٹَس منٛز ٲخرَتَس پٮ۪ٹھ ایٖمان اَنُن چھُو, تۄہہِ چھِ یِم دَہ نُکات مانٕنۍ. سَمجھ چھُو تَران؟ کیٛاہ کیٛاہ؟ گۄڈنٮ۪تھٕے چھِ موت. موتَس سۭتۍ چھِ أکِس اِنسانَس سامنہٕ کَرُن. اگر اَتھ پٮ۪ٹھ أسۍ کَلام لاگو کَرُن, اَتھ پٮ۪ٹھ اگر أسۍ کَلام لاگو کَرُن, قبرِ ہِنٛز زِندگی پٮ۪ٹھ اگر أسۍ کَلام لاگو کَرُن, تہٕ یہِ گژھِ زیوٗٹھ مَسلہٕ. البتہ شاٹَس منٛز تھاوو یاد, اَکھ اِنسان یُس زَن دُنیاہَس منٛز چھُنا, دۄیہِ قٕسمٕکۍ اِنسان چھِ دُنیاہَس منٛز نٮ۪بَر نیران, دۄیہِ قٕسمٕکۍ. اَکھ گوٚو سعیٖد, بیٛاکھ گوٚو شقی. سعیٖد معنی گوٚو نیک بخت, شقی معنی گوٚو بد بخت. یِمَن دۄنوٕیَن چھِ موت یِوان, چھِنا؟ یِمَن دۄنوٕیَن چھِ پٮ۪وان موتَس سۭتۍ سامنہٕ کَرُن. اور سعیٖدَس متعلق چھِ یِوان بیان کَرنہٕ, ییٚلہِ أمِس مَرنُک ٹایم چھُنا واتان, یہِ چھُ آسان پنٛنِس بِستَرِ مَرگَس پٮ۪ٹھ. بِستَرِ مَرگ کیٛاہ گوٚو؟ ییٚلہِ ٲخری وقتَس منٛز آسہِ پنٛنِس بِستَرَس پٮ۪ٹھ, تَتھ چھِ وَنان بِستَرِ مَرگ. تہٕ أمِس چھِ یِوان فِرِشتہٕ اگر یہِ نیک آسہِ. أمِس چھِ یِوان واریاہ فِرِشتہٕ, چوٗنٛکہِ یہِ مَلَک الموت چھُنہٕ کُنُے زوٚنُے یِوان, تٔمِس چھِ پَنٕنۍ ٹیٖم آسان. اور یِوان چھِ أڑۍ فِرِشتہٕ, بیٚہوان چھِ تَمہِ سایڈٕ, أڑۍ فِرِشتہٕ بیٚہوان چھِ تَمہِ سایڈٕ, بہتریٖن لِباسَس اَندَر. ٹھیٖک, یَپٲرۍ أمِس یہِ نظر چھِنا پٮ۪وان, أمِس چھِ باسان ژورو طرفو روشَن زَبردَس. اور تَمہِ پَتہٕ کیٛاہ چھُ گژھان؟ تَمہِ پَتہٕ چھِ یِوان مَلَک الموت سٕنٛز اٮ۪نٹرٛی. اور مَلَک الموت کَتھ شَکلہِ صوٗرتہِ منٛز چھِ أمِس نِش یِوان؟ أمِچ مِثال چھِ أمِس بیان کَرنہٕ. اَکہِ دۄہ گوٚو مَلَک الموت اِبراہیٖم علیہ صلاتُ وَسَلامَس نِش. تٔمۍ دوٚپنَس, ہے نیکَس نِش کِتھ کٔنۍ چھُ گژھان؟ أمۍ بَنٲو أکِس خوٗبصوٗرت جوان سٕنٛز شَکٕل, زَبردَس خوٗبصوٗرت. یعنی خوٗبصوٗرت کَمہِ اعتبار؟ ییٚمِس کُن اِنسان بار بار وٕچھُن پَسنٛد چھِ کَران. دوٚپنَس, یِتھ کٔنۍ چھُکھا گژھان؟ دوٚپمَس, آ, یِتھ کٔنۍ چھُس گژھان بہٕ نیکَس روح کَڑنہٕ خٲطرٕ. گژھان چھِ أمِس یہِ قریٖب, واتان چھُس نزدیٖک, کَلَس نزدیٖک. دوٚپَس, اے پاک روح, ہے خوش نصیٖب روح, نیر نٮ۪بَر, چون رۄب چھی ژےٚ رٲز, چون رۄب چھی ژےٚ رٲز. اور دَپان, یہِ کِتھ کٔنۍ چھِ نٮ۪بَر نیران؟ رسوٗلَس منٛز دِژ مِثال, فرموُکھ, اگر اَکھ آبہٕ بانہٕ چھِ بٔرِتھ, ٹھیٖک چھا, تَتھ زَن دِمو دَکہٕ, آب کِتھ کٔنۍ چھِ نٮ۪بَر نیران؟ تیزی سان. دَپان, یِتھَے کٔنۍ نیرِ تیزی سان یہِ روح نٮ۪بَر. اور یِم باقٕے فِرِشتہٕ چھِنا آسان, یِم چھِ جلدی وۄتھان تھوٚد, اور یِم چھِ اَنان جنتُک لِباس, رَٹان چھِ اَتھ روٗحَس تَتھ منٛز, لاگان چھِس جنتُک لِباس. اور اَتھ چھِ آسان زَبردَس مہک, اَتھ لِباس یِوان زَبردَس خُشبوٗ, زَبردَس مٔتھِتھ. دَپان, أمِس چھِ تھَپہٕ تھَپہٕ سٲری کَران. یِتھ کٔنۍ کانٛہہ چھِنا بَچہِ زٮ۪وان, پَتہٕ چھِ سٲری تٔمِس وَنان, ہے بہٕ تہِ وٕچھان, بہٕ تہِ وٕچھان. یِتھَے کٔنۍ چھِ یِم فِرِشتہٕ آسان أمِس تھَپہٕ تھَپہٕ کَران. اَمہِ پَتہٕ کیٛاہ چھِ گژھان؟ دَپان, یہِ روح چھُنا, یہِ چھِ یِوان کھالنہٕ آسمانَن کُن. سَتھ آسمان, یِم زَن چھِنا سَتھ آسمان, سَتَن آسمانَن ہٕنٛدۍ سَتھ دَرواز چھِ یَلہٕ گژھان ایٹ اےٚ ٹایم. اور سَتَن آسمانَن منٛز ییٖتۍ فِرِشتہٕ چھِ, تِم چھِ أمِس خٲطرٕ دُعا کَران. بٔلکہِ تِم چھِ وَنان أمِس, ہے یہِ کُس کھولُن تہٕ یور؟ تِم چھِ دَپان, یہِ ہَسا گوٚو فَلٲنۍ سُنٛد نیٚچوٗ پھَلوُن پھَلٲنۍ, یہِ ہَسا گوٚو فَلٲنۍ سٕنٛز کوٗر پھَلٕنۍ, مطلب تٔمۍ سُنٛد رُت ناو. اور پَتہٕ چھِ أمۍ سٕنٛدۍ یِم تعٲریٖفات, یعنی دُعا کَران ہر کانٛہہ فِرِشتہٕ اَکہِ آسمان پٮ۪ٹھ بیٚکِس آسمانَس تام أمۍ سٕنٛدۍ, أمِس خٲطرٕ دُعا کَران, حتا کہِ واتان چھِ یہِ سٔتمِس آسمانَس پٮ۪ٹھ. پَتہٕ چھِ وَنان, رۄب, أمۍ سٕنٛدۍ نامَے عمل تُلِو, تِم تھٲیِو اِلیٖنَس اَنٛدَر. اِلیٖن چھِ سَتَن آسمان ہیٚرِ کٮ۪ن جایا, تَتہِ تھٲیِو سُہ أمۍ سٕنٛدۍ نامَے عمل. اور أمۍ سٕنٛز روح یُس زَن چھِ, یہِ لوٹٲیِو کَتھ منٛز؟ أمۍ سٕنٛدِ قبرِ منٛز واپَس. ییٖتِس کالَس روح چھِ یِوان لوٹاونہٕ, تیٖتِس کالَس کیٛاہ چھِ گژھان؟ تیٖتِس کالَس چھِ أمۍ سٕنٛز لوٗکھ دِوان أمۍ سٕنٛدِ جِسمَس, یعنی غسُل, أمِس کَفَن لاگان, أمِس نٮ۪مازِ جِنازہ پَران. نٮ۪مازِ جِنازہ ییٚلہِ سَپداوان چھِ, پَتہٕ چھِ پَکناوان أمِس لوٗکھ قبرِ کُن, چھُنا؟ رسوٗل صلی اللہ علیہ وسلم فرمو, یہِ چھِ یِمَن ناد دِوان تِژھ پھِرِ, قدِمونی, ہے مےٚ پَکنٲیِو جلدی, مےٚ پَکنٲیِو جلدی. کیٛازِکہِ أمِس چھِ قبر یِوان دوٗری بوزنہٕ جنتُک باغ أمِس نفرَس. یہِ چھِ یِمَن وَنان, قدِمونی, مےٚ پَکنٲیِو جلدی. اور
أكِس حديث ما شيء أمت وانا كيا شيء وانا كيا إز كي رسول الله صلى الله عليه وسلم فرموا الجن الدنيا سجن المؤمن وجنة الكافر دنيا ش مؤمن سكتر جيل وريل نفر جيل مز آزاد قست يكذا يكو دك خوش أش يدي كريه كتسبير هم يبقى نتو جالدي مكير توي مكير مز نبر كشر بيت ٹھیک چھا شمن کریک دیما اور جنت کیمس خطر چھ جنت کیمس خطر چھ دنیا کافرس خطر تبشن کافر یسن دنیا مز نیر اچھا اگر اسی تیم دنیا مز یسن نیرن کی اسمس کنس خصلت تی کافر بو تیل چھ دنیا اسمس لت پت گم تی تھے کنت کن کافر چھ سمجھ چھ تر دنیا چھنس اس خطر ہاں دنیا اسمس یس ربن اس ہست ہمو چھ سس اس حاصل کرون مگر دنیا چھن سان خطر چھ جنت ٹھیک چھا اور پتہ یہ پکنا وا امس تراس قبر مز قبر گا سیل ویسا قبر سیل گا روح لوٹان ویسا لوگ اتی قبر میزی ترا نکیر تو منکر گا تمہ نکیر منکر آ نکیر تو منکر گا حاضر ام تلا امس بہنا اتن ڈکس یوجنس سان میت بہنا اتن ڈکس پہ ونان پرسان سوال یل اہند اچھن کن نظر چھنا ترا امس گا میموری ڈلیٹ یہ کیسا یت منہ سوری ڈلیٹ گا امس گوڈنک سوال پرسان دپس من رب ون سی چون رب کچھ جواب کت یہ اگر ساری میموری گئی ڈلیٹ گو ایمان یت جائے مومن ایمان دلس اندر ٹھیک چھا توے ون سہ نفر مومن اس صرف زی ستی یوت پہ مطلب گو دماغ سی مز تھائے اصل مومن سہ دلس مز والی ایمان ٹھیک چھا یہ دی جواب ربی اللہ میون رب کیا نیک آس دم سوال گھس ون سا دینک چون دین کیا یہ ونک دینی یل اسلام کیا ام آس گزرم پنی زندگی دینی اسلام مطابق ٹھیک تریم سوال یس پرسن مازا تقول لہذا رجل الذی بعث فیکم الذی یعیش فیکم ثہ کیا ونان تمس شخص سند بارس مز تہ کن سوزن یہ کیا ونس ہوا رسول اللہ سہ اللہ تعالیٰ سند رسول ترے سوال گئی نا امس یہ ون سا گو کامیاب سہسے گوکھ افلاح سہ گوکھ کامیاب آسمان پہ گھس ناد رب دی ناد امس دیو جنت بشارت امس دیو جنت بشارت اور ام پتہ ون امس فرشت یعنی امس یہ پہ جنت طرف اخ درواز کھولمن دور اخ کھولمن یپ جنت محکی خوشبوئی ٹھیک چھا اور امس یہ نظر ترائے نا ژورو طرف یہ گھس قبر کیا وسیع کشاد اور یہ بن جنت باغ قبر بن امس جنت باغ امس یہ خوبصورت شکل اخ بروہ کن شخص یہ دس ہے ٹھیک چھ دس بہت چون عمل اس دنیا مز کر ونکس سب انسانی شکل مجھ ٹھے بروہ کن امس ون فرشت دپس نم تنو مت عروس شونگ تتھے کن اتن اس مہری آسان یہ بیک سند گھر گھان یہ گوڈنک دہ شونگان کت پہ امس ہکن کہیں جگہ ات سوائے پن شہر تیت ہکی نی کہیں جگہ ات سوائے اللہ تعالیٰ شونگ قرار اور رسول اللہ صلی اللہ علیہ وسلم فرمو یلی تھودی قیامت دک دتول امس یہ ون کس گنٹ کرت یہ کتس کالس رودک شنگت امس یمے اک زن گنٹ حالانکہ ام آس وری وادو گزرمت کت مز اس آس نیندر رب سند طرف امس خطر اللہ تعالیٰ کرن اس تہ نصیب گو یہ جنتی پتہ اس ہو آس بیاکھ طرف بدبخت شکی نافرمان یل تمس وات نا مرنک ٹائم سہ آس پنس بستری مرگس پہ یت مز گھن دونوے پوائنٹس قبر موت تو قبر دونوے یل امس مرنک ٹائم وات نا دپا امس تین فرشت ہم سن ٹائم مگر تم آسن کرہن لباسن مز شکل آس بدصورت مطلب بیک حساب یعنی امس اڑ یپر اڑ بہنس ام سائڈ ٹھیک چھا اور ام پتہ کیا گھس یہ تس یہ ژورو طرف ترائے نا نظر امس یہ کرہنی کرہن بوزن اور ام پتہ کیا گھس ام پتہ یہ ملک الموت گھس ملک الموت سن اینٹری اور ابراہیم علیہ السلام فرمو تمس تمہ وقت دس یل سمس نافرمان گھان روح کر قبض کرنے خطر سہ کس شکل بنا دس اے نبی خدا ثکھ نا یہ برداشت کرت نا بہ وم کور امس بار بار اصرار بار بار اصرار دس نا بہ وس نا ثہ نا برداشت کرت خلیل الرحمٰن ثکھ نا برداشت کرت دس اچھا ٹھیک کر ٹرن کر تم ٹرن یوکن دس ول وچ مے کن یل امس کن ترا نظر ہو گو بے ہوش ابراہیم علیہ السلام یہ واقعہ آمت یت جس نم حوالہ یاد کی تو ابراہیم علیہ السلام گو امس شکل وچت بے ہوش وقت پیغمبر است گو بے ہوش عام انسان حالت کیا یل امس وچن اس ملک الموت وچنا یہ امس روح ام سنس یا جسم ام سند روح بی اندر ثور کیا بے
پَتہٕ گژھِ کٲم، قۄران تہِ چھُ اَسہِ وَنان یہِ کَرِ پَنٕنٮ۪ن یِمن سۭتۍ اِستعمال، أمِس دِیِو چوب. أمِس قۄران چھُ وَنان أمِس دَگن یِم پٔتِم سایڈ تہِ. ییٖتیٛاہ چوب دِنَس چھِنا وَنان سُہ مَرنَس لایق بَناوُن، شہادت کَرَن. مِثال یُس یہِ نافرمان چھُنا نافرمان، أمِس یِن چوب دِنہٕ پَتہٕ، چوب گَن دِنہٕ یِم أمۍ سٕنٛز ٹیٖم چھِ مَلک الموتَس پَنٕنۍ ٹیٖم. ہُہ بیٚہہِ نہ أنٛدرٕ ژوٗرِ روح، یہِ مانہِ نہٕ نٮ۪بر نیرُن کِہیٖنۍ. مَلک الموت وٕچھتٕے باہر نی نٮ۪بر نیرُن، یعنی کھۄژِ یہِ بیٚیہِ ژوٗرِ أنٛدرٕ. تہٕ اَمہِ پَتہٕ کیٛاہ گژھِ؟ ہُہ کَرِ پَنٕنٮ۪ن یِمَن افرادَن دِیِو أمِس، أمِس دِنۍ عیٖد چوب. قۄران چھِ وَنان أمۍ دَگَن أمِس پٔتِم سایڈ، ییٖتیٛاہ چوب دِنَس مَرنَس نزدیٖک واتناونَس. اَچھا تَمہِ پَتہٕ کیٛاہ گژھِ؟ مَلک الموت واتہِ أمِس قریٖب، دوٚپَس اے بدبخت روح، اے خبیٖث روح، نٮ۪بر نیر، چون رۄب چھی ژےٚ ناراض، نیر سا نٮ۪بر. یہِ مانہِ نٮ۪بر نیرُن. رسول صلی اللہ علیہ وسلم دِژ مِثال، فرموکھ اگر اَکھ پھَم ڈیر نِمو أسۍ، پھَم کاٹَن، سُہ چھِ یَلَے آسان، مگر اگر تُہۍ تَتھ آب رَلٲیِو سُہ کِتھ کٔنۍ گژھِ چِپکِتھ؟ پَتہٕ أنِو شِستَرو لوٗر، شِستَرو لورِ آسَن شِستَرو کٔنٛڈۍ، پَتہٕ ترٛٲیِو تُہۍ اَتھ پھَم ڈیرَس منٛز، یہِ کِتھ کٔنۍ کَرِ اَتھ پھَمَس لٔمِتھ وور؟ یِتھَے کٔنۍ کَڑِ یہِ سختی سان أمۍ سٕنٛز روح نٮ۪بر. اور سُہ سختی ہٮ۪کو نہٕ أسۍ محسوٗس کٔرِتھ دُنیاہَس منٛز. بظاہر باسہِ اَسہِ نفرَس دَے اَصٕل پٲٹھۍ روح، مگر اَسہِ چھَنہٕ پَیی یہِ چھا جنت کِنہٕ جہنم. سُہ ہٮ۪کو نہٕ أسۍ ڈِسایڈ کٔرِتھ. کانٛہہ چھِ باسان اَسہِ تَڑپ تَڑپ کیٛاہ چھِ مَران، سُہ ہٮ۪کو نہٕ أسۍ ڈِسایڈ کٔرِتھ. یہِ چھُ یِہوٚے نفر زانان کہِ أمِس کِتھ کٔنۍ آیہِ یہِ روح نٮ۪بر کَڑنہٕ، اور پَتہٕ یی أمِس سختی سان یہِ روح نٮ۪بر کَڑنہٕ، روح یی نٮ۪بر کَڑنہٕ. أتی أمِس ییٚمِس جہنمُک لِباس لاگ، اور تَتھ آسہِ زَبردست بدبوٗ یِوان، اور یِم فِرِشتہٕ آسہٕ نا یِم کَرَن أمِس تھپ تھپ أمۍ سٕنٛدِ اَتھ مَیت یَتھ روحَس. پَتہٕ أمۍ سٕنٛز روح کھالنہٕ آسمانَس کُن. تَوَے ییٚلہِ آسمانَس کُن روح چھِنا یِوان کھالنہٕ، أسۍ چھِ گژھان یُکنُے کِتھ کٔنۍ موت أمِس جِسمَس کوکُن چھِ گژھان أسۍ کِتھ پٲٹھۍ. تہٕ ییٚلہِ ہیوٚر کُن یی نہ کھالنہٕ، آسمانُک دروازٕے گژھِ نہٕ یَلہٕ، أمِس کَتہِ گژھِ یَلہٕ؟ أمِس گژھِ نہٕ کٕہٕنۍ آسمانُک. تہٕ آسمانُک دروازٕے گژھِ نہٕ یَلہٕ. اَتہِ وَنَن فِرِشتہٕ، ہے یہِ کُس بدبخت اوٚنُن یور، یہِ کُس خبیٖث اوٚنُن تہٕ یور، آسمانَس منٛز پھیلیٛاو أمۍ سٕنٛز بدبوٗ، کُس مُکُر اِنسان اوٚنُن تہٕ یور. تَتہِ یہِ وَنہٕ، یہِ ہسا گوٚو فلٲنۍ سُنٛد نیٚچوٗ فلٲنۍ، یہِ ہسا گوٚو فلٲنۍ سٕنٛز کوٗر فلٲنۍ، مگر ناو کُس چھُ یہِ پُکارنہٕ أمۍ سُنٛد بدتٔری ناو، ییٚمِس أمِس دُنیاہَس منٛز مطلب ناپَسنٛدیٖدٕ ناو آسہِ نا سُہ ناو ییٚمِس تَتہِ دِنہٕ. بہرحال اللہ تعالیٰ لَگٲے تَتے پٮ۪ٹھ ناد، کَتہِ پٮ۪ٹھ؟ سَتو آسمانو پٮ۪ٹھ. أمۍ سٕنٛدۍ نامَے اعمال تُلِو تِم لَگٲیِو سِجیٖنَس منٛز. سِجیٖن چھِ سَتَن زٔمیٖنَن تَل جاے ییٚتہِ جہنمیٖن ہٕنٛدۍ نامَے اعمال چھِ یِوان تھاونہٕ. اور أمۍ سٕنٛز روح مہٕ لوٹٲیِو کینٛہہ، اس کو پَٹک دو زٔمیٖن پَر، پَٹک دو. أمۍ سٕنٛز آیہِ لوٹان آرام سان، أمۍ سٕنٛز دِیِو زٔمیٖنَس پٮ۪ٹھ دٔرِتھ، ٹھیٖک چھا؟ اور تیٖتِس کالَس کیٛاہ گژھن؟ لوٗکھ دِنۍ أمِس غسل، کَفَن، دَہ یا جِناز وغیرہ. ییٚلہِ یِم أمِس پَکناوان آسہٕ نا لوٗکھ کوکُن قبرِستانَس کُن، دَپان یہِ وَنہِ یِمَن، یا ویلتی، اے کاش، اے کیٛاہ، تُہۍ کیٛازِ چھُو نہٕ مےٚ، تُہۍ کوکُن مےٚ نِوان؟ لِما تَزہبوٗم، یعنی مےٚ مہٕ نِیِو اور، بہٕ چھُس نہٕ یَژھان اور گژھُن، کیٛازِ رسوٗلَس منٛز فرمووا جنت الکافر، دُنیا چھُ کٲفرَس خٲطرٕ. کانٛہہ نَفر یَژھا جنتہٕ منٛز نٮ۪بر نیرُن؟ اور یِہوٚے حالت آسہِ أمِس نَفرٕ سٕنٛز. رسوٗل صلی اللہ علیہ وسلم فرمو، یہِ چھِ عیٖز کرٛیکہٕ دِوان، اگر یِم پَکناوَن وٲلۍ أمۍ سٕنٛز کرٛیکہٕ بوزَن، تِم گژھن بے ہوش، تِم ہٮ۪کَن نہٕ برداشت کٔرِتھ أمۍ سٕنٛز کرٛیکہٕ، تِم گژھن أتی بے ہوش. اور اگر تِمَن پَے لَگہِ أمِس سۭتۍ کیٛاہ چھِ گژھن وول، تِم دَفناوَن أمِس کینٛہہ، تِم زالَن أمِس دٔریاوَس دِنَس دٔرِتھ، مگر دَفناونَس نہٕ. اور یہِ کیٛاہ وجہ کیٛاہ چھِ؟ کیٛازِ أمِس آسہِ پَنٕنۍ قبر دوٗرے باسان جہنمُک گڑھا، ٹھیٖک چھا؟ اور پَتہٕ یی ترٛاونہِ قبرِ منٛز، قبر گژھِ سیٖل، فِرِشتہٕ گژھن أتی حٲضِر، کَرنَس کھڑا، وَننَس یہِ وٕچھ اَہَن أچھَن کُن میمری ڈِلیٖٹ. پرٛژھ گۄڈنیُک سوال، وَننَس من رۄبُک، یہِ کیٛاہ جواب دی؟ یہِ دی خاک جواب، مےٚ آسہِ نہٕ زِندگی بھر رۄبَس مُتعلق زانٛہہ معلوٗماتٕے حٲصِل کٔرمٕژ، نہ آسٮ۪س رۄب سُنٛد توحیٖد اَپنومُت، ٹھیٖک چھا، نہ آسٮ۪س رۄب سٕنٛز عبادت کٔرمٕژ. یہِ کیٛاہ وَنہِ؟ حدیٖثٕکۍ الفاظ چھِ، یہِ وَنہِ ہہ ہہ لا اَدری، یِتھ کٔنۍ ہہ ہہ لا اَدری، مےٚ چھِنہٕ پَے. یا بیٚکِس رِوایتَس منٛز وَنہِ یہِ، ہے لوٗکھ ٲسۍ پھلٲنِس وَنان اللہ، بہٕ اوسُس تٔمِس وَنان اللہ، لوٗکھ ٲسۍ پھلٲنِس وَنان اللہ، بہٕ اوسُس تٔمِس وَنان اللہ، مگر مےٚ چھُنہٕ پَے. دوٚیِم سوال، ما دیٖنُک، وَن سا دیٖن کیٛاہ چھُ؟ أمۍ آسہِ نہٕ پَنٕنۍ زِندگی دیٖن اِسلام مُطٲبِق گُزٲرمٕژ، یہِ وَنہِ تَتہِ ہہ ہہ لا اَدری، مےٚ چھُنہٕ پَے. ترٛیٚیِم سوال یِیَس وَننہٕ، مازا تقول لہذا الرجل الذي بعثكم، ہے تٔمِس شخصَس سٕنٛدِس بارَس منٛز کیٛاہ چھُکھ وَنان یُس ژےٚ کُن سوزناو؟ یہِ دٔپِس لا اَدری، مےٚ چھُنہٕ پَے. أمِس وَنَن فِرِشتہٕ أتی، ژٕ گوٚوُکھ ناکام پنٛنہِ زِندگی ہِنٛدِس اِمتِحانَس منٛز، روز تیار،
کمہِ خٲطرٕ؟ عذاب خٲطرٕ. جہنمٕچ دٲر یَلہٕ ترٛاونہٕ، جہنمٕچ دٲر یَلہٕ ترٛاونہٕ، درواز قبرِ منٛز، اور تَپٲرۍ آسَن جہنمٕکۍ سُہ تپِش لہر وغیرہ یِوان. اور أمِس چھِ مِثال تَرو تۄہہِ کِتھ کٔنۍ سَمٕجھ. یہِ چھِ أکِس حدیث مُبارکَس منٛز آمُت وَننہٕ، جہنمٕچ مِثال آمٕژ دِنہٕ. اگر جہنم یی دُنیا کِس أکِس کوٗنَس پٮ۪ٹھ تھاونہٕ، اگر جہنم یی دُنیا کِس أکِس کوٗنَس پٮ۪ٹھ تھاونہٕ اور اَکھ شخص یی دُنیا کِس بیٚکِس کوٗنَس پٮ۪ٹھ تھاونہٕ، کۭژاہ ڈِسٹَنٕس کۭژاہ چھِ؟ کانٛہہ شخص چھا دعوا کَران کہِ بہٕ چھُس اَکہِ کوٗن پٮ۪ٹھ بیٚکِس کوٗنَس تانۍ ووتمُت، مےٚ چھُ دُنیاہُک ٲخری کوٗن ووتمُت، تَتہِ پٮ۪ٹھ کوٚرمُت سِٹاٹ دُنیا کِس بیٚکِس کوٗنَس تانۍ ووتمُت، کٲنٛسہِ یہِ دعوا کوٚرمُت أزیُک تانۍ؟ ڈِسٹَنٕس کۭژاہ چھِ؟ رسوٗل اللہ صلی اللہ علیہ وسلم فرمود جہنم یی یَتھ جایہِ تھاونہٕ، بیٛاکھ شخص یی یَتھ جایہِ تھاونہٕ، پَتہٕ یی جہنمَس یوٗتاہ زَد کَرنہٕ، ییٚکہِ یوٗتاہ زَد، اَتہِ پٮ۪ٹھ نیرِ جہنمٕچ تپِش اور سُہ تپِش آسہِ تیٖژ ہُہ نَفر پِگلہِ ہُتھ جایہِ. ڈِسٹَنٕس کۭژاہ؟ ییٚمِس وۄنۍ قبرِ منٛز أتی یہِ دٲرٕے یَلہٕ ترٛاونہٕ، تٔمۍ سٕنٛز حالت کیٛاہ آسہِ؟ سَمجھ چھُ تَران؟ اور تَمہِ پَتہٕ کیٛاہ گژھِ؟ أمِس یی اَکھ بدتریٖن تہٕ بدبخت، یا وَنو أسۍ بدصوٗرت شخل اَکھ شخص اَکھ برونٛہہ کَنہِ، یہِ دَپہِ أمِس ہے ژٕ کُس؟ بہٕ چھُ چٲنۍ نامَے عمال أمۍ ژےٚ دُنیاہَس منٛز کٔرِتھ، وٕنکیٚنَس ہے بہٕ ژےٚ اِنسٲنی شکلہِ منٛز برونٛہہ کَنہِ. اَمہِ پَتہٕ یہِ فِرِشتہٕ اَکھ أمِس مُسلط کَرنہٕ، تٔمِس آسہِ اَتھَس منٛز درٛوکُر اور یہِ والہِ أمِس اَکھ دَب، یہِ وَسہِ سَتَن زٔمیٖنَن تَمہِ سۭتۍ، پَتہٕ کھالٮ۪س بیٚیہِ پَتہٕ بیٚیہِ، قیامتٕکِس وقتَس تانۍ یِہوٚے عذاب. دَپان یہِ آسہِ تیٖژاہ کرٛیکہٕ دِوان اَمہِ عذاب سۭتۍ کہِ یَس ما او، ہر کانٛہہ مخلوٗق آسہِ أمۍ سٕنٛز آواز بوزان سِوایہِ جِن تہٕ اِنسان نہٕ، کیٛازِ اگر تِم بوزَن تِم ما کَرَن تیٚلہِ بُرٕ عمل. یا نہ تَوَے تھانہٕ ہایِڈ، کیٛازِ ہایِڈ تھانہٕ؟ تاکہِ ہُمَن چھِ اِمتِحان، وۄنۍ اگر پیپَر یی آوُٹ کَرنہٕ، ہے ییٚتہِ ہَسا چھُ یہِ گژھان، لوٗکھ ہے دۄہ رات مَرَن مسجِدَن منٛز، تیٚلہِ یِم نیرَن نہٕ مسجِدَن منٛز نٮ۪بَر مِثال کے طور پَر، یا تَوَے ہایِڈ تھانہٕ. سَمجھو تَران؟ اور رسوٗل صٲب فرمو تَوَے، فرموکھ یہِ کینٛژاہ مےٚ چھِ پَے، اگر تۄہہِ لَگیو پَے تُہۍ ؤدِو زیادٕ ٲسِو کَم، یہِ کینٛژاہ بہٕ چھُس وٕچھان قبرِ منٛز کیٛاہ چھُ گژھان، اگر تۄہہِ لَگیو پَے تُہۍ ؤدِو زیادٕ. اچھا رسوٗلَس منٛز دِژ مِثال، یُس یہِ أمِس دَکُر چھُنہ اَتھَس منٛز، دوٚپُکھ اگر یہِ اوٚہُد پہاڑَس پٮ۪ٹھ یہِ لَگان تَتھ گژھِ بَس، أمِس شخصَس کیٛاہ گژھِ؟ سَتَن زٔمیٖنَن آسہِ یہِ وَسان اَمہِ سۭتۍ، پَتہٕ آسٮ۪س بیٚیہِ کھالا پَتہٕ یِہوٚے، یہِ چھِ لگاتار قیامتٕکِس وقتَس تانۍ یہِ عذاب، اَکھ سٮ۪کَنٛڈ تہِ گژھِ نہٕ اَتھ منٛز کٔمی پٔکۍ تو برونٛہہ کُن. أمِس یی اَکھ صرف اَکھ مُسلط کَرنہٕ اَتھ منٛز، شُجا اُن اَکرا، یعنی بوٚڑ بار صرف، ٹھیٖک چھا؟ رسوٗل صلی اللہ علیہ وسلم فرمو تٔمِس صرفَس مُتعلق، دوٚپُکھ اگر تٔمۍ سُنٛد زہر یی ترٛاونہٕ زٔمیٖنَس پٮ۪ٹھ، اَکھ قطرٕ زٔمیٖنَس پٮ۪ٹھ کھَسی نہٕ زانٛہہ فصل وغیرہ، بَنجَر بَنہِ زٔمیٖن قیامتٕکِس وقتَس تانۍ، تٔمۍ سُنٛد زہر اَکھ قطرٕ سُہ یی أمِس پٮ۪ٹھ مُسلط کَرنہٕ اور سُہ کَرِ أمِس عذاب قیامتٕکِس وقتَس تانۍ، اور اَمہِ علاوٕ باقٕے یِم زَن آسَن. اور یِتھَے کٔنی بیٛاکھ اَکھ فِرِشتہٕ سانہِ أمِس بوٚڑ بار پَل ترٛایَس کَلَس پٮ۪ٹھ، أمِس آسہِ کَلَس گژھان بَس، پَتہٕ آسٮ۪س بیٚیہِ جوڑان پَتہٕ بیٚیہِ لگاتار. یِم چھِ گِنے چُنے کینٛہہ عذاب آمٕتۍ ڈِسکَس کَرنہٕ، نَتہٕ چھِ اَمہِ علاوٕ واریاہ قبرِ منٛز. یہِ چھِ قیامتٕکِس وقتَس تانۍ أمِس یہِ مٲنِو تُہۍ، یہِ چھِ مِنی جہنم، یعنی جہنمُک لایِٹ ؤرجَن چھُ اَتے پٮ۪ٹھ سٹاٹ گژھان. کَتہِ پٮ۪ٹھ؟ ہُشخٕ چھِ جنت کِس لایِٹ ؤرجَنَس منٛز زِندگی گُزاران یُس جنتی آسان چھِ، مگر یہِ چھِ اَتے پٮ۪ٹھ تاونَس لَگان کٲشِر پٲٹھۍ، یہِ چھِ اَتے پٮ۪ٹھ تاونَس لَگان. اللہ تعالیٰ بَچٲیِن، اللہ تعالیٰ مہٕ بَنٲیِن اَسہِ یِتھیو اَسہِ کھَسُن منٛز. گوٚو اَتھ منٛز گوٚو اَسہِ ڈِسکَس موتُک مَسلہٕ، اگرچہِ اَسہِ شاٹٕے پوٚر اَسہِ، تَمہِ پَتہٕ گوٚو قبرِ ہُنٛد. یہِ کوٚر مےٚ تۄہہِ حدیٖثَن ہُنٛد خُلاصہٕ یَتھ جایہِ بیان، مُختلِف احادیٖثَن منٛز کیٛاہ کیٛاہ آو بیان کَرنہٕ. اللہ تعالیٰ دِیِن نجات اَسہِ، اللہ تعالیٰ دِیِن اَسہِ قبرِ ہٕنٛز زِندگی بَنٲیِن آسان ہر أکِس خٲطرٕ، اَسہِ خٲطرٕ، سانٮ۪ن والدینَن خٲطرٕ، سانٮ۪ن اولادَن خٲطرٕ، ہر أکِس مُسلمانَس خٲطرٕ، کیٛازِ یہِ چھُ واریاہ کَٹھٮ۪ن موقعہٕ. اللہ تعالیٰ دِیِن اَسہِ ایٖمانَس پٮ۪ٹھ موت، ٹھیٖک چھا، یقیٖنَس پٮ۪ٹھ، صحابَن ہِنٛدِس طٔریٖقَس پٮ۪ٹھ، توحیٖدَس پٮ۪ٹھ، اور یُس یہِ قبرِ ہٕنٛز زِندگی چھِ رۄب بَنٲیِن یہِ آسان، یہِ بَنٲیِن اللہ تعالیٰ جنت کیو باغو منٛز اَسہِ باغ، یِم تہِ اَشہِ خاص گُزرے تِمَن تہِ بَنٲیِن. آمیٖن وَ آخِرُ دَعوانا الحمدُ اللہ رَبِّ العٰلَمِین.